کٲنٛسہِ آسہِ نصیحت کَرٕنۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بحیثیت انسان چھُ جگر ژھٮ۪نان، بہٕ چھُس بُتھ زٕ گٔنٛڈِتھ گُزٲرِش کران۔ یہِ بیٚنہِ کِتھ کٔنۍ چھِ زارو قطار ودان، یہِ کرِ ہا پننہِ ماجہِ مدد۔ یہِ چھِ پوٗرٕ اُمتِ مُسلمس، پوٗرٕ مُسلمان بیٚنٮ۪ن، نوجوانن گُزٲرِش کران۔ أمِس بیٚنہِ کٔرۍزیو بھرپوٗر مدد۔ أمِس بیٚنہِ بٲیِس اللہ تعالیٰ یوٗتاہ توفیٖق آسہِ، سُہ کٔرۍزیو أمِس بیٚنہِ مدد۔ وٕچھِو حظ، یہِ حظ چھِ اَسہِ موج ییٚتٮ۪س زِندٕ لاش ییٚتٮ۪س وٕنکیٚنَس۔ کانٛہہ ہیٚکیٛاہ برداشت کٔرِتھ پنٛنہِ ماجہِ ہٕنٛز یِژھ حالات وٕچھِتھ؟ یہِ چھِ وٕنکیٚنَس ییٚتٮ۪س زَن زِندٕ لاش اَسہِ ییٚتٮ۪س۔ تُہۍ کٔرِو اَسہِ مدد۔ وٕنیُک تام یوٗتاہ اَسہِ لوٚگ أمِس، أمِس لٔگۍ اَسہِ وٕنیُک تام 8-9 لَچھ لٔگۍ اَسہِ أمِس وٕنیُک تام۔ یِم پَتھ کُن تہِ چھِ لَگان أمِس، اَسہِ چھِ لَگان أمِس 25 لَچھ رۄپیہِ۔ أمِس کٔرٕکھ اَکھ سٔرجٔری، کٔرٕکھ أمِس بَجہِ دَنٛدِ۔ یہِ چھِ أمِس اوترٕ کٔرمٕژ بَجہِ دَنٛدِ سٔرجٔری۔ اَتھ گٔے أمِس 8-10 دۄہ گٔے أمِس آز سٔرجٔری کٔرمٕتِس۔ یِم پَتھ کُن اَسہِ پَگاہ أمِس بیٚیہِ نی اَسہِ یہِ نٮ۪بَر چھِ اَسہِ نِنۍ، تَتھ چھِ أمِس کَرُن کینٛہہ، مطلب، لِورَس ٹرٛانسلیشَن تہِ چھِ اَسہِ کَرُن، بیٚیہِ چھِ أمِس ترٛاوُن کیٖموتھٔرپی۔ تہٕ وۄنۍ لَگان اَتھ، تَتھ چھِ اَسہِ لَگان 25 لَچھ رۄپیہِ اَسہِ أمِس۔ بَس تُہۍ کٔرِو اَسہِ مَدَد، یہِ خانہ کعبَس کٔرِو طواف، اگر تُہۍ سانہِ ماجہِ مَدَد کٔرِو۔ اَسہِ کٔرۍتو مدد، اَسہِ بیٚنٮ۪ن دۄن۔ ہے، سون مول چھُنہٕ ہٮ۪کان، یہِ چھُ مٔزوٗرۍ کران، آز چھِ أمِس لگان سانہِ ماجہِ تَمہِ دۄہ ژوٗن کٕنان، یۄس سانہِ ماجہِ ہسپتالسٕے منٛز چھِ۔ أسۍ چھِ آز رٮ۪نٹَس پٮ۪ٹھ ییٚتہِ بِہِتھ۔ اَسہِ چھُ گرٕ ترٛوومُت یَلہٕ، تَتہِ چھُنہٕ پَتہ تَتہِ کیٛاہ گوٚمُت چھُ، کیٛاہ گژھِ تَتہِ۔ أسۍ چھِ وٕنکیٚنَس پنٛنہِ ماجہِ سۭتۍ بِہِتھ ییٚتہِ۔ تُہۍ کٔرۍتو اَسہِ مدد۔ تۄہہِ یُس صدقہٕ زکوٰۃ آسہِ، 10 آسنو، 20 رۄپیہِ آسنو، تہِ ترٛٲیِو اَسہِ تُہۍ وٕنکیٚنَس سانہِ ماجہِ، اَسہِ کٔرِو اَسہِ بیٚنٮ۪ن دۄن مدد تُہۍ۔ اگر اَسہِ بوٚڑ بوے آسہِ ہا، سُہ کَرِ ہے اَسہِ کینٛہہ، اَسہِ چھُنہٕ بوٚڑ بوے کٕہٕنۍ تیوٗتاہ، یوٗتاہ یُس اَسہِ مدد کَرِ ہے ییٖژاہ ہن حظ۔ یُس اَسہِ ہیٚکہِ یہِ کینٛہہ کٔرِتھ، اَسہِ چھُنہٕ تیوٗتاہ بوٚڑ بوے کانٛہہ، وۄنۍ ہیٚکِو تُہی اَسہِ مدد کٔرِتھ، مہربٲنی کٔرِتھ اَسہِ کٔرۍتو مدد، یہِ ویٖڈیو کٔرۍتو شِیر۔ اَسہِ کٔرِو کٲنٛسہِ آسہِ نصیحت، کٲنٛسہِ زکوٰۃ آسہِ، 1 رۄپَے، 2 رۄپیہِ، 10 رۄپیہِ، اَسہِ کٔرِو وٕنکیٚنَس مدد یہِ ماہِ مُبارکہِ پاس۔ أسۍ تہِ گژھو گرٕ پَنُن، أسۍ تہِ بیٚہمو گرِ۔ اَسہِ چھِ مٲج وٕنکیٚنَس ییٚتہِ زِندٕ لاش، أسۍ تہِ گژھو وٕنکیٚنَس گرٕ، بیٚہمو پنٛنہِ ماجہِ سۭتۍ آسان گِنٛدان۔ سُہ چھِ وٕنکیٚنَس ییٚتہِ ہسپتال، چھِ وٕنکیٚنَس بیڈَس پٮ۪ٹھ وٕنکیٚنَس ییٚتہِ بٮ۪مار۔ اَسہِ کٔرِو مدد، گٔژھِو خۄدایَس کُن۔ زَن کٔرِو خانہ کعبَس طواف۔ خۄدا تہٕ خۄداے سُنٛد رسوٗل اوٚنمو وسیٖلہٕ، اَسہِ کٔرِو وٕنکیٚنَس مدد۔ بہٕ چھَس تۄہہِ وٕنکیٚنَس یہِ دامُن پھیٖرِتھ منٛگان، گٔژھِو خۄدایَس کُن، اَسہِ کٔرِو مدد وٕنکیٚنَس۔ زَن کٔرِو طواف خانہ کعبَس، گٔژھِو خۄدایَس کُن، اَسہِ کٔرِو وٕنکیٚنَس مدد۔ اَسہِ چھِ وٕنکیٚنَس مٲج ییٚتہِ بٮ۪مار۔ أمِس چھِ لِوَر ڈیمیج، أمِس چھِ لِوَر ٹرٛانسپلانٛٹ کَرُن، اَسہِ چھِ لَگان أمِس 25 لَچھ رۄپیہِ۔ بَس، أسۍ منٛگو نہٕ کینٛہہ، اَسہِ